یہِ چھُ کاکپوٗرَس منٛز ٹورنامٮ۪نٛٹ اوس پٔتمٮ۪ن ترٛٮ۪ن دۄہَن صُبحٕچ لیول کرکٹ ٹورنامٮ۪نٛٹ، یَتھ منٛز ما روٗز کُنہِ قٕسمٕچ کٔمی، کینٛہہ پرابلم ما روٗز کُنہِ جایہِ؟ بِلکُل سر، یَتھ منٛز روٗز نہٕ کُنہِ قٕسمٕچ کانٛہہ پرابلم۔ ہر کانٛہہ چیٖز، ریفریشمنٹ تہٕ یُس ییٚتہِ تُہُنٛد روٗد اَسہِ، تُہُنٛد تعاوُن یُس روٗد، واریاہ بہتریٖن روٗد اَسہِ۔ أسۍ روٗدۍ واریاہ خۄش تہٕ اِنشاء اللہ چھِ اُمید آیِنٛدٕ تہِ آسہِ تُہُنٛد یُتُے یوت نہٕ کینٛہہ، اَمہِ کھۄتہٕ تہِ بہتر آسہِ۔ تہٕ باقٕے چھِ أسۍ سٲلِم خۄش۔ سون ٹیٖم، اِوٕن ییٖتیو تہِ ٹیٖمو یَتھ منٛز پارٹِسِپیٹ کوٚر، مےٚ باسان تِم درٛاے سٲلِم خۄش۔ ہینڈی کیپڈ ایسوسیشن پُلوامہِ یۄس اَسہِ چلان چھِ، تَتھ بارَس منٛز کینٛہہ؟ یۄس ہینڈی کیپڈ ایسوسیشن پُلوامٕچ چھِ چلان، یوٚتانۍ مےٚ ییٚتہِ بوٗز کہِ سٲلِم چھِ ییٚتہِ کران پرٛایویٹٕے ہینڈل۔ بہٕ چھُس کران گورمٮ۪نٛٹَس اپیٖل کہِ تِم تہِ یِن یَتھ برونٛہہ کُن، یَتھ ایسوسیشنَس بَناوَن ییٚمہِ کھۄتہٕ سٹرانٛگ، مضبوٗط بَناوَن یہِ، تاکہِ تمام ہینڈی کیپڈ یِم چھِ، تِم تہِ گژھن ایپرِشیٹ، اینکریج گژھن۔ باقٕے تھٲینو تۄہہِ تہِ اللہ تعالیٰ صحت سلامت تہٕ اَسہِ تہِ تھٲیِن صحت سلامت۔ یہِ چھُ کاکپور الگ ضلع پُلوٲمِس سۭتۍ۔ All the best. All the best, all the best.